لۄکُٹ بوے۔ پَتہٕ اگر بیٚیہِ مۄکلے؟ پَتہٕ کٕنَن بوٚڑ ہیوٗ بوے۔ تَمہِ پَتہٕ زَن تہِ مۄکلے بیٚیہِ پونٛسہٕ، پَتہٕ کیٛاہ کَرَکھ؟ پَتہٕ کٕنَن پاپہٕ۔ پاپہٕ کٕنَن پَتہٕ؟ پَتہٕ اگر بیٚیہِ مۄکلے؟ پَتہٕ کٕنَن مٔمی۔ پَتہٕ کٕنَن زَنان تہٕ۔ ہیلو، السلام علیکم۔ اُمید چھِ سٲری آسَن ٹھیٖک، اَصٕل پٲٹھۍ آسَن سٲری۔ آز اوس نہٕ مےٚ کانٛہہ مقصد ویٖڈیو بَناونُک، وۄنۍ پیوٚو مےٚ بَناوُن، کیٛازِکہِ بہٕ اوسُس فیس بُکَس پٮ۪ٹھ ویٖڈیو اَکھ وٕچھان۔ تَتھ منٛز چھُ اَکھ لۄکُٹ لٔڑکہٕ، اَکھ لۄکُٹ بَچہٕ چھُ، تٔمِس چھُ فون اَتھَس کٮ۪تھ۔ تٔمِس چھُ اَکھ لٔڑکہٕ پرٛژھان، دَپان چھُس، "ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ کُنُتھ راتھ کنٛگوٗ؟ مطلب، کانٛگ کیوں بیچا آپ نے کل؟" پہلے یہ ویڈیو دیکھو، پھر ہم آگے بات کرتے ہیں۔ او، یوکُن ہا، یوکُن۔ کنٛگوٗ کیٛازِ کُنُتھ ژےٚ راتھ؟ تھاو فون بنٛد۔ کنٛگوٗ کیٛازِ کُنُتھ ژےٚ راتھ؟ مےٚ ٲسۍ نہٕ پونٛسہٕ۔ اگر وۄنۍ بیٚیہِ مۄکلے پونٛسہٕ، پَتہٕ کیٛاہ کَرَکھ؟ پَتہٕ کٕنَن لۄکُٹ بوے۔ پَتہٕ اگر بیٚیہِ مۄکلے؟ پَتہٕ کٕنَن بوٚڑ ہیوٗ بوے۔ تَمہِ پَتہٕ زَن تہِ مۄکلے بیٚیہِ پونٛسہٕ، پَتہٕ کیٛاہ کَرَکھ؟ پَتہٕ کٕنَن پاپہٕ۔ پاپہٕ کٕنَن پَتہٕ؟ پَتہٕ اگر بیٚیہِ مۄکلے؟ پَتہٕ کٕنَن مٔمی۔ پَتہٕ کٕنَن زَنان تہٕ۔ کیٛازِ؟ یہ ویڈیو دیکھا ہوگا، یہ ایک مذاق میں بنایا گیا ہے ویڈیو، شاید، I think so, مذاق میں بنایا گیا ہے ویڈیو۔ مگر یُس ییٚتٮ۪ن یہِ نفر، یُس لٔڑکہٕ أمِس پرٛژھان چھُ، یہِ چھُ أمِس پرٛژھان، دَپان چھُس، "ژےٚ کُنُتھ کنٛگوٗ، وۄنۍ اگر نہٕ ژےٚ پگاہ پونٛسہٕ بَنی، ژٕ کیٛاہ کَرَکھ؟" دَپان چھُس، "بہٕ کٕنَن لۄکُٹ بوے۔" شراب۔ کیا بولوں میں، مجھے ہنسی آ رہی ہے۔ پَتہٕ چھُس دَپان، اگر نہٕ تَمہِ پَتہٕ کیٛاہ کٕنَکھ؟ دَپان چھُس، "تَمہِ پَتہٕ کٕنَن بہٕ بوٚڑ بوے۔" مطلب، یہاں تک یہ پہنچ جاتا ہے، بولتا ہے، "بہٕ کٕنَن ممی، بہٕ کٕنَن پاپہٕ۔" جب اس کی وائف کی باری آتی ہے، بول رہا ہے، "اے، بہٕ کیٛازِ کٕنَن سۄ؟ مےٚ کر ژھۄپہٕ بَلاے۔" ویڈیو شو کرنے کا اتنا ہی مقصد ہے کہ ہم اپنے بچوں کو کہاں لے کے جا رہے ہیں اور کس راستے پہ لے کے جا رہے ہیں، جو کہ آپ لوگوں کو پتہ ہے کہ بہت سارے ویڈیوز وائرل ہو گئے، وہ ان کو پڑھا رہے تھے کچھ اور، وہاں پہ سپیلنگ کسی اور چیز کی لکھی ہوئی ہے اور وہ کچھ اور پڑھ رہے ہیں۔ گۄڈٕنیتھ اوس آسان تٔمِس شُرِس ؤنِتھ، "ژٕ پٔرۍ زِ یِتھ کٔنٮ۪تھ۔" مطلب، ہم اپنی اس چھوٹی جنریشن کو کہاں لے کے جا رہے ہیں؟ افسوس کی بات ہے۔ میں نے دیکھا بہت سارے جو آر جے ہیں، انہوں نے اس پہ ری ایکٹ کیا اس ویڈیو پہ، ہم بچوں کو کہاں لے کے جا رہے ہیں۔ یہ گوٚو تاوَن۔ میں بہت ڈس اپوائنٹ ہوا۔ چھوڑو، اب ویڈیو کو یہیں پہ ختم کرتے ہیں۔ اللہ نگہبان، فی امان اللہ۔